اَسَلامُ علیکُم. اُمید چھَس کَران پَروَردِگار سٕنٛدِ فضلہٕ کَرمہٕ سۭتۍ ٲسِو تُہۍ سٲری ٹھیٖک پٲٹھۍ. آز آو بہٕ تۄہہِ وازوانَس منٛز کِتھ کٔنۍ چھِ فِرِن بَناوان. یہِ ویٖڈیو چھُ مےٚ وازَن ہٕنٛدۍ مَدتہٕ سۭتۍ بَنومُت. فِرِن چھِ یِوان وازوانَس منٛز ایز اےٚ ڈِزٲٹ سٔرٕو کَرنہٕ. تُہۍ ویٖڈیو ہیٚکِو تُہۍ اِنٛگلِش تہٕ اُردو پٲٹھۍ وٕچھِتھ. بہٕ ترٛاوٕ لِنٛک ڈِسکِرٛپشَن باکسَس منٛز تہٕ پٔکِو شروٗع کَرو. ساروی گۄڈنٮ۪تھ چھِ یِمو ہوٚکھ دۄد نِمُت. وازوانَس منٛز چھِ فِرِن ہوٚکھ دۄدٕچ یِوان بَناونہٕ تہٕ یِم رَلاوَن یہِ آبَس سۭتۍ تہٕ تمہِ پَتہٕ کوٚرُکھ أکِس دِکچہِ وارِ منٛز یہِ ٹرٛانسفَر تہٕ تمہِ پَتہٕ ترٛاوَن اَتھ مِلک میڈ یا کَنڈٮ۪نسٕڈ مِلک یُس بازرَس منٛز دٔستِیاب چھُ آسان تہٕ اَمیُک ترٛووُکھ لگ بگ اوٚڑ کَپ. بیٚیہِ ترٛووہَس کَسٹٲڈ پاوڈَر لگ بگ 50 گرٛام. یِمو چھُ یہِ آبَس سۭتۍ رَلومُت کَسٹٲڈ پاوڈَر. وازوانَس منٛز چھِ یا تِم کَسٹٲڈ پاوڈَر ترٛاوان فٕلیوَر خٲطرٕ یا چھِ ترٛاوان ٲرکہِ گُلاب یا چھُ یِوان زعفران استعمال کَرنہٕ فٕلیوَر خٲطرٕ تہٕ یِمو چھُ کَسٹٲڈ پاوڈَر استعمال کوٚرمُت تہٕ اَمیُک تہِ چھُ واریاہ اَصٕل فٕلیوَر یِوان. یِمو چھُ وٮ۪نیلا فٕلیوَر کَسٹٲڈ پاوڈَر استعمال کوٚرمُت تہٕ تَمہِ پَتہٕ ترٛٲو حظ سوٗج لگ بگ 200 گرٛام تہٕ مِلک پاوڈَر چھُ یِمو لگ بگ 500 گرٛام استعمال کوٚرمُت. تَمہِ پَتہٕ کھنٛڈ ترٛٲیِو تُہۍ پنٛنہِ مَزٕ حِساب تہٕ یِمو چھُ اَکھ کَپ ترٛوومُت اَتھ تہٕ تَمہِ پَتہٕ ترٛٲیِکھ اَتھ منٛز ڈرٛاے فرٛوٗٹٕس تہٕ تَمہِ پَتہٕ کھالَن یہِ وُرِ پٮ۪ٹھ تہٕ یِم روزَن اَتھ کھَلَن دِوان. یُتھُے کہِ تُہۍ وٕچھِو تیوٗتاہ یہِ مۄٹہِ. وازوان پھِرِ نہ چھِ زیادٕ تٔنۍ آسان تہٕ نہ چھِ زیادٕ موٚٹ آسان. یہِ چھِ لگ بگ 10-15 مِنَٹ تھاوان یِم یِتھَے کٔنۍ وُرِ پٮ۪ٹھ تہٕ یَتھ وٕچھِو تُہۍ یَتھ چھُنہٕ یہِ تیز نار تہِ کیٚنٛہہ تہٕ 10-20 مِنٹہِ پَتہٕ یُتھُے کہِ تُہۍ وٕچھِتھ کہِ کِژھ چھِ نہ چھِ زیادٕ موٚٹ تہٕ نہ چھِ زیادٕ تٔنۍ تہٕ وۄنۍ چھِ یہِ تیار گٔمٕژ. یہِ وُرِ پٮ۪ٹھ بۄن والنہٕ تہٕ یِم کَرَن یہِ بولَن منٛز ٹرٛانسفَر تہٕ یہِ چھِ یِوان تٕراونہٕ تہٕ پَتہٕ سٔرٕو کَرنہٕ. تہٕ وازوانَس منٛز چھِ پرٛٮ۪تھ اَکھ چیٖز سایڈٕ سایڈٕ یِم بَناوان آسان وُرِ پٮ۪ٹھ. اُمید چھَس کَران تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت. میٛانہِ چَنلہِ بوٗزیو لول سَبسکرٛایب لایِک تہٕ شِیَر کَرنہٕ سۭتۍ تہٕ بیٚیہِ کٔرۍزیو تُہۍ تہِ یہِ ریسِپی ضٔروٗر ٹرٛاے تہٕ مےٚ ؤنۍزیو کِژھ باسیو تۄہہِ یہِ ریسِپی. اللہ حافِظ.